ییٚتہِ چھُ 40 وُہُر گوٚو تہٕ وُنہِ چھُ یہِ لۄکٹُے، وُنہِ چھُ یہِ لونڈے۔ ییٚتہِ چھُ 35 وُہُر گوٚو تہٕ وُنہِ چھُ خاندر کرنے۔ ییٚتہِ چھِ مٲلِس ژور نیٚچوۍ، مٔنٛزمِس ونان، "ژےٚ کر کرنے خاندر؟" دوٚپُن، "میری بات چھوڑو، وُنہِ چھُ زِٹھِس بٲیِس کرنے۔" مےٚ دوٚپمَس، "زیُٹھ کوتاہ کال؟" دوٚپُن، "سُہ حض گوٚو وۄنۍ 40 وُہُر برابر۔" مےٚ دوٚپ، "اللہ، وُنہِ چھُ زِٹھِس کرنے، مٔنٛزمِس کر واتہِ وٲرۍ؟" یہِ چھُ گۄناہ کرنہٕ خٲطرٕ تیار، یہِ چھُ بے حیٲیی کرنہٕ خٲطرٕ گوٚمُت آمادٕ۔ أمِس چھُ شیطان دۄہ کھۄتہٕ دۄہ گژھان غٲلب۔ أمِس میانہِ بیٚنہِ چھُ دۄہ کھۄتہٕ دۄہ انٹرنیٹس پٮ۪ٹھ شیطان گوٚمُت حاوی۔ أمِس چھُ دۄہ کھۄتہٕ دۄہ فیس بُکس پٮ۪ٹھ شیطان کران حملہٕ۔ أمِس چھُ دۄہ کھۄتہٕ دۄہ یوٗٹیوٗبس پٮ۪ٹھ، انسٹاگرامس پٮ۪ٹھ دۄہ کھۄتہٕ دۄہ شیطان کران حملہٕ۔ علمدارن فرموو، نفسی کوٚڑُس أٹۍ أٹۍ، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش۔ نفس ییٚمۍ روٚٹُے، سُے ووتُے لامکان۔ اے میانیو جوانو، میانیو عزیزو، یہِ نفس کٔرِو کنٹرول۔ اما یہِ نفس کمہِ سۭتۍ گژھِ کنٹرول؟ یہِ نفس گژھِ کنٹرول صرف تہٕ صرف نکاح کرنہٕ سۭتۍ۔ نکاح کٔرِو۔ حضورو فرمو، بچہِ گوٚو بالغ، أمِس کٔرِو نکاح۔ تاجدارن فرمو، اگر نہٕ مٲلۍ أمِس نکاح کوٚر بالغ گژھنہٕ پتہٕ، اگر نہٕ مٲلۍ پننِس اولادس تلاش کوٚر بالغ گژھنہٕ پتہٕ نکاح کرنُک، حضور علیہ السلامو فرمو، بالغ گژھنہٕ پتہٕ یِم یِم بچہِ گۄناہ کرن، چاہے یہِ کوٗر چھا، یہِ لڑکہٕ چھا، یِم تہِ یِم گۄناہ کرن، امیُک ذمہٕ دار چھُ أمۍ سُنٛد مول تہٕ موج۔ گۄڈٕ یِن یِمے پکناونہٕ نارِ جہنمس، ادٕ یِن أمۍ سٕنٛدۍ اولاد پکناونہٕ۔ اللہ تعالیٰ بچٲیِن۔ تو وقتہٕ کیو جوانو، بچس کٔرِو خاندر، یِمن گٔے ذمہٕ دٲری سونپٕنۍ، یِمن گٔے ذمہٕ دٲری دِنۍ۔ یہِ کمایہِ پننہِ خٲطرٕ تہِ تہٕ پننہِ عیال خٲطرٕ تہِ۔ ییٚمِس گٔے ذمہٕ دٲری لاگو، أمِس گٔے وۄنۍ ذمہٕ دٲری لاگو۔ تاجدار علیہ السلامن فرمو، یا معشر الشباب من استطاع منکم الباءة، اے جوانو، ییٚمِس تۄہہِ منٛز نکاح کرنُک آسہِ طاقت، سُہ کٔرِو نکاح۔ کیازِ حض میانہِ نبی علیہ الصلوۃ والسلام فرمون، فإنه أغض للبصر۔ دوٚپُن، یِہوٚے نکاح چھُ أمِس چشمن کران پاک۔ ہتا گۄناہ گٲری نِش چھُ یِہوٚے نکاح بچاوان، بے حیٲیی نِش چھُ یِہوٚے نکاح بچاوان، بدکٲریو نِش چھُ یِہوٚے نکاح بچاوان۔ ہا گۄناہ کرن والیا، تلہ قرآن کیازِ چھُکھ نہٕ پران؟ تلہ قرآن کریمُک مطالعہ کیازِ چھُکھ نہٕ کران؟ رب فرماوان، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا۔ دوٚپنَے، یُتھ نہٕ بے حیٲیی قریب گژھکھ، یُتھ نہٕ گۄناہس قریب گژھکھ، یہِ واتنایی نارِ جہنم کِس سٔکِس، یہِ واتنایی نارِ جہنم کِس نارس منٛز۔ یا چھُ سُہ نارِ جہنمُک نار، یتھ میٲنۍ علمدارن فرمو، دوٚپُن، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن بدکارن، وارِ رٔٹِتھ پکناون توٚتُے نافرمانن، افسوٗس کھیاون تتہِ ہا دپہم زاس کتھ کیُتھ۔ ہتا میانہِ جوانا، سُہ نارا چھُے بڑٕ خطرناک نار۔ تاجدارن فرمو، نکاح کٔرِو، یہِ نکاح چھُے ژےٚ گۄناہ گٲری نِش بچاوان۔ متا بناو تہٕ فیشن یتھ نکاحس، متا کر تہٕ یہِ نکاح درٛوگ میانہِ جوانا۔ عرض آو کرنہٕ جناب نبی تاجدارس، اے ٹاٹھہِ نبی، اسہِ ون تہٕ بہتریٖن نکاح کُس گوٚو؟ میٲنۍ نبی پاکن فرمو، بہتریٖن نکاح چھُ سُے یُس سادگی منٛز یی کرنہٕ، یُس سستگی منٛز یی کرنہٕ۔ از ہا درٛوگیو یہِ نکاح، از نہ چھُ نکاح کرنہٕ خٲطرٕ کٲنٛسہِ طاقتٕے۔ جوانا دپان، بہٕ کر زینہٕ رۄپیس 10-12 لچھ، بہٕ کر کرٕ پانس نکاح، بہٕ کر کرٕ پانس مہرُک سنز۔ اللہ اکبر میانیو جوانو، اس دور میں میانہِ جوانا تاجدارن فرمو، زمانہٕ واتہِ نکاح گژھِ واریاہ کاسٹلی، نکاح گژھِ واریاہ درٛوگ، مگر بے حیٲیی گژھِ واریاہ سستہٕ، بدکٲری گژھِ واریاہ سستہٕ۔ از چھُ گۄنہٕ جوان دپان، مےٚ کیٛاہ فٲیدٕ چھُ نکاح کرُن، مےٚ کیٛاہ فٲیدٕ چھُ 10-12 لچھ رۄپیہِ، 20 لچھ رۄپیہِ برٕنۍ، تِکیٛازِ چھُ مےٚ نیٚبرٕ کنہِ 500 پٮ۪ٹھ یہِ گۄناہ میلان مٔلۍ۔ ہو نادان میانہِ جوانا، امیُک ذمہٕ دارا چھُ وقتُک سُہ مالدار، ییٚمہِ نکاح درٛوگرو۔ امیُک ذمہٕ دارا چھُ وقتُک سُہ مالدار، ییٚمہِ نکاحس منٛز ہاو باو کوٚر، ییٚمہِ غریٖب کورِ وۄٹہٕ دیُت، ییٚمہِ غریٖب کورٮ۪ن خش کوٚر، ییٚمِس غریٖب کورِ مول مٔزوٗرۍ کران دۄہس 500 رۄپیہِ زیٖنِتھ، زنان، شامس چھُ أمِس بِچارس 400 رۄپیہِ خرچے، یہِ چھُ 100 رۄپیہِ بچاوان۔ أمِس چھِ کوٗر دپان، بابا، از ہا اوس فلٲنی کورِ نکاح۔ اہن میانہِ گوٚبرا، پتہٕ کیٛاہ؟ دوٚپُن، بابا، تٔمۍ سا اوس ییٚمہِ آیہِ کوٚرمُت پنٕنۍ مٲلۍ، تٔمۍ سا اوس ییٚمہِ آیہِ رٔنٛزنٲومٕژ پنٕنۍ مٲلۍ۔ بابہٕ میانیو، تلہ زہرن مےٚ دِ۔ دپان چھُس، گوٚبرا، کیٛازِ؟ دپان، بابا، سون گرٕ کُس پکہِ؟ اسہِ غریٖب کورٮ۪ن سۭتۍ کُس کرِ نکاح؟ اے سانہِ بابا، سماجی نا چھُنہٕ تمہِ آیہِ، سانہِ بابا، دورٕے نا چھُنہٕ تمہِ آیہِ۔ وَن میانہِ جوانہٕ، امیُک ذمہٕ دار چھُنا یہِ مالدار؟ وَلہ مالدارا، أمِس غریٖب کورِ کُن تہِ تھاو نظر۔ تاجدار سٕنٛز کوٗرا چھِ اَکہِ دۄہ سۄنہٕ سُنٛد ہار لاگان پانس۔ نبی تاجدارا چھُ اورٕ تشریف انان، یہِ نا چھُنہٕ پننہِ کورِ سۭتۍ کلامے کران۔ حضورا چھُ حجرے مبارکس منٛز گژھان تہٕ ودان۔ حضرت فاطمہ چھِ پانہٕ ودان، دپان، از کٔرٕم نہٕ بابن کتھٕے، از کوٚرُم نہٕ بابن کلامے۔ اما کیٛاہ دلیل، کیٛاہ وجہ؟ مےٚ ما غلطی گٔمٕژ، مےٚ ما ناراض گوٚمُت محمد رسول اللہ؟ علی المرتضیٰ فاطمہ ہس نِش، فاطمہ، ژٕ کیٛازِ چھکھ ودان؟ دوٚپنس، تاجدارن کٔرنم نہٕ از کتھٕے۔ نبی تاجدار اوسُم نالہٕ متہِ رٹان، بوسہٕ اوسُم کران، مگر از کٔر نہٕ محبوبن مےٚ سۭتۍ کلامے۔ اما خبر کیٛاہ دلیل گٔے رسول تاجدارس۔ علی المرتضیٰ ووٚتھ تہٕ یہِ گوٚو حضرت رسول کریمس۔ اتہِ وُچھُن نبی تاجدار تہِ چشمو کِنۍ اوٚش تراوان، اتہِ وُچھُن نبی پاک تہِ ودان۔ دوٚپنس، تاجدار، ہورٕ چھے کوٗر ودان، یورٕ چھُکھ پانہٕ ودان، یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ دوٚپنس، اے علی، میں نے فاطمہ کے گلے میں سونے کا ہار دیکھا۔ تاجدار، وۄنۍ کیٛاہ چھُکھ ودان؟ دوٚپنس، مےٚ دوٚپ، میانٮ۪ن غریٖب اُمت چٮ۪ن کورٮ۪ن کیٛاہ بنہِ؟ کیٛاہ میٲنۍ کوٗر لاگیا سۄنہٕ سُنٛد ہار؟ میانہِ اُمت چہِ کورِ کیٛاہ ونن؟ اللہ اللہ، نبی تاجدارس چھُ اُمت چٮ۪ن غریٖب کورٮ۪ن ہُنٛد خیال، مگر وٕنکٮ۪ن کِس مُسلمانس چھُنہٕ ہمسایہِ کورِ ہُنٛد خیال کینٛہہ۔ یہِ دپان، بہٕ کرٕ ہاے فاے خاندر، بہٕ کرٕ فضوٗل خرچی، بہٕ انکھ گٮ۪ون وٲلۍ، بہٕ انکھ نژن وٲلۍ، بہٕ انکھ ڈالہِ دِوَن وٲلۍ۔ ہتا یہِ چھے حرام کٲم میانہِ جوانا۔ قرآن فرماوان، ان المبذرین کانوا اخوان الشیاطین۔ دپان، فضوٗل خرچی کرن وول چھُنہٕ زٕہٕنۍ خدایہِ سُنٛد دوست آسان۔ فضوٗل خرچی کرن وول چھُ صرف شیطان سُنٛد دوست۔ نکاح کٔرِو سستہٕ، نکاح کٔرِو سستہٕ، نکاح مہ درٛوگرٲیِو۔ خدایس پتہٕ یہِ چھُ وبالِ جان بنان۔ از چھِ سِنۍ نہ جانے کۭتیاہ سِنۍ چھِ پتہٕ پٮ۪وان۔ پتہٕ چھُ کھٮ۪نہٕ وول تہِ وَنان، ہتا بس کرتا وۄنۍ اتھے، وۄنۍ کرتا جلدی۔ کیٛاہ ضروٗرت چھُ؟ کس نے بولا؟ کٔمۍ ووٚن؟ کُس وَنان؟ ژٕ کر 18 18 سِنۍ، 20 20 سِنۍ، ژٕ مار 4 4 5 5 کوینٹل ماز۔ کس نے بولا؟ کٕہٕنۍ چھُنہٕ ژےٚ وَنان۔ ژےٚ چھُے شریعت وَنان، ژٕ کر ولیمہ۔ شریعت دپان، کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ کورِ مٲلِس چھا خرچہٕ؟ أمِس کُس خرچہٕ؟ مہر برُن، یہِ برُن کٔمِس؟ گوٚبرٕ مٲلِس۔ ولیمٕچ دعوت دِنۍ، یہِ دِنۍ کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مٲلِس ہے خرچہٕ تہٕ کمیُک؟ ہے، مےٚ کیٛاہ وَنہِ سماج؟ چلو گوٚو تی وَنُن، مےٚ کیٛاہ وَنہِ سماج؟ اَسہِ ووٚن نہٕ زٕہٕنۍ، اَسہِ کیٛاہ وَنہِ پروردگار؟ کیا بنے گا اس سوال میں؟ أسۍ دَپان أسۍ چھِ مُسلمان، مگر خاندر گژھان ہیٚنٛدٮ۪ن ہیٚنٛدٮ۪ن طریٖقن پٮ۪ٹھ۔ اَن کیک ژھٕن ژٔٹۍ ژٔٹۍ۔ کیٛاہ طریٖقہ؟ متھ بٕتھٮ۪ن۔ أڑۍ ویڈیو چھِ تمہِ آیہِ، خدایس پتہٕ چھُ انسان منٛدچھان۔ تمہِ آیہِ چھِ ڈسکو کران سانہِ بیٚنہِ، سانہِ کورِ۔ نہ چھُ ڈُپٹہٕ کُنہِ، نہ چھُ لباس کُنہِ، نہ چھُ کانٛہہ شرم، نہ چھُ کانٛہہ حیا۔ ختم۔ اس گھر کو اگر آگ لگی ہے، گھر کے چراغ سے، علمدارن فرموو، دوٚپُن، تیٚلہِ مالہِ آسن تِتھی کیرن، ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ، ماجہِ کورِ پانہٕ ؤنۍ اتھواس کرن، دۄہ دین برن۔ خاتوٗنہِ چھُ سنگار کرُن، پان سجاوُن، پان پٲراوُن، سُنو، صرف پننِس مردٕ سٕنٛدِ خٲطرٕ، غٲر محرمن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ۔ أمِس چھِ اطاعت کرٕنۍ پننِس خاندار سٕنٛز۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز آیہِ اوٗنٹ، اوٗنٹ آیہِ، یِمو کوٚر سجدٕ جناب محمد رسول اللہ۔ ییٚلہِ سجدٕ کوٚرُکھ، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِمے گٔے اوٗنٹ، یِمن چھَنہٕ نہ تَمہِ آیہِ عقل، نہ چھُکھ تَمہِ آیہِ سونٛچ، مگر أسۍ ہے گٔے صحابی، اَسہِ چھِ عقل تہِ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ یِہِنٛدِ کھۄتہٕ زیادٕ حق تھاوان، أسۍ کرہوے ژےٚ سجدٕ۔ نبی تاجدارن فرمونکھ، میانیو صحابو، خدایس ورٲے نہٕ سجدٕ کٲنٛسہِ۔ اگر بہٕ وۄنۍ اجازت دِمہٕ ہا، سجدٕ سجدٕ کرنُک، تیٚلہِ دِمہٕ ہا گرٕ واجنٮ۪ن حُکم، تِم کرہن پننٮ۪ن خاندارن سجدٕ۔ کۭژاہ عظمت کٔر بیان نبی تاجدارن، کوتاہ وقار کوٚر بیان نبی تاجدارن أمِس خاندار سُنٛد۔ دوٚپُن أمِس خاتوٗنہِ، اگر ژےٚ پنُن پان چھُے پٲراوُن، سجاوُن، سنگار چھُے کرُن، بس یہِ کٔرۍ زِ کٕہٕنٛدِ خٲطرٕ، پننِس خاندار سٕنٛدِ خٲطرٕ۔ کیازِ؟ أمِس چٲنِس خاندارس گوٚژھ نہٕ بیٚیہِ کٲنٛسہِ کُن دِل مٲیِل گژھُن کینٛہہ۔ توے آیے وننہٕ حُکم أمِس، ژٕ پٲراو پان۔ کٔمِس برونٛہہ؟ مگر اتہِ چھُ الٹے گژھان، یہِ پٲراوان پان غٲر محرمن ہٕنٛدِ خٲطرٕ، مگر خاندارس برونٛٹھ کُن ییٚلہِ یِوان، اتہِ آسان ژھیٚنمٕتۍ پلو لٲگِتھ، اتہِ نہٕ گاہے بُتھ تہِ چھوٚلمُت آسان، اتہِ نہٕ گاہے أمۍ پانس کنگوٗ تہِ وولمُت آسان۔ خاندار أمِس پننہِ گرٕ واجنہِ کُن نظر تراوان، أمِس چھِ دِلس منٛز گژھان دۄہ کھۄتہٕ دۄہ نفرت۔ یہِ گٔژھ نا نرمی ہُنٛد کلام کرٕنۍ پننِس خاندارس۔ یہِ گٔژھ نا نرمی سان پیش یِنۍ پننِس خاندارس۔ اوے کوٚر تاجدارن بیان، دوٚپُن، مبارک تٔمِس مردس ییٚمِس دیندار خاتوٗن باگٕنۍ آیہِ، ییٚمِس حیادار خاتوٗن باگٕنۍ آیہِ، ییٚمِس شرمدار خاتوٗن باگٕنۍ آیہِ، ییٚمِس ہتا سیرت واجٮ۪نۍ خاتوٗن باگٕنۍ آیہِ، أمِس مردس پزِ کرُن سجدہ شکر ذاتِ پاکہِ حضرتِ۔ خاندارس چھِ آمدنی رۄپیس 500، شامس چھس خاندارِنۍ ڈِمانڈ کران ساسس۔ یہِ کتہِ انہِ؟ أمِسے 500 چھِ بِچٲرِس آمدنی، أمِسے چھُ 500 چھُ یہِ دۄہس زینان، ساس کتہِ انہِ؟ یہِ بِچارٕ چھُ پتہٕ پریشانہِ حال گژھان۔ وقت چھُ واتان، یہِ مرد چھُ پتہٕ ٹینشنُک دوا کھٮ۪وان۔ وقت چھُ واتان، یہِ مرد چھُ پتہٕ پٲنۍ پانس پھٲسۍ دِوان۔ مےٚ دوٚپمَس، وجہ کیٛاہ گوٚو؟ دوٚپُن، خاندارِنۍ پیٚیَم نہٕ صحیح کینٛہہ۔ خاندارِنۍ پیٚیَم نہٕ صحیح کینٛہہ۔ اَڑٮ۪ن چھِنہٕ مردٕے پٮ۪وان صحیح، اَڑٮ۪ن چھِنہٕ مردٕے پٮ۪وان صحیح، اَڑٮ۪ن چھِ مرد پٮ۪وان اُلٹہٕ۔ کوٚرُکھ خاندر، رٮ۪تس دۄن رٮ۪تن تھایَکھ، شیٚیِمہِ ژوٗرمہِ رٮ۪تہٕ دوٚپُس، "نیر سا گژھ مالِنۍ"، یہِ چھُ وۄنۍ أمِس پرٛژھنٕے، کیٛازِ یہِ چھُکھ لوٚگمُت یورٕ بیٚیِس أکِس تاونس۔ أمِس چھُ شریعت ونان، ژٕ کر ژور خاندر۔ اگر ژےٚ طاقت چھُے، ژٕ کر کیٛاہ؟ ژور خاندر، ژور نکاح کر ژٕ، یہِ چھُ ژےٚ شریعت ونان۔ مگر گۄناہ مہٕ کر کینٛہہ، بے حیٲیی مہٕ کر کینٛہہ، دھوکہٕ بازی مہٕ کر کینٛہہ۔ ژےٚ چھُے طاقت، ژٕ کر ژور۔ ژٕ چھُکھ دپان، بہٕ ہٮ۪کہٕ ژۄنوَے خاندارنہِ پٲلِتھ۔ کوئی گناہ نہیں۔ شریعت چھُے ژےٚ ونان، ژٕ کر۔ مگر پٲلِتھ ہٮ۪ککھ نہٕ۔ رۄب چھُے دپان، بہتر چھو اکٲے۔ تُہۍ نہ ہیٚکِو نہٕ یِمن ژۄن ہٕنٛز کفالت تُلتھٕے۔ أکۍ چھے کٔڑمٕژ کلہٕ کِنۍ ژھٹھ، ژورن ہٕنٛز چھنہٕ کتھٕے۔ أکِس پٮ۪ٹھ چھُکھ ژٕ نژان ہُپٲرۍ بٹھٮ۪ن تہٕ بالن۔ پتہٕ چھُکھ دپان، آز چھُ شُکر خاندارِنۍ چھِ گٔمٕژ گرٕ، آز چھُ مالٮ۪ن گٔمٕژ، آز کرے بہٕ کھُلہٕ نِندرا۔ پریشٲنی۔ کیٛازِ؟ أمِس چھُنہٕ بِچارس منٛز، أمِس چھُ دود کانٛہہ وٕچھان بہٕ ونان، خاندرٕ پتہٕ ہُمِس نا بیٚیِس دوستس، خاندر کٔرۍ زِ، خاندر کرنہٕ سۭتۍ چھُے سکوٗن میلان۔ کانٛہہ وٕچھان بہٕ ونان، سٲری ونان، ہے ونہٕ خاندرٕ پتہٕ کیٛاہ مزٕ؟ ہے یارا، لنجہِ پٮ۪ٹھ چھُکھ بُلبُل، خاندر کٔرۍ زِ نہٕ کینٛہہ۔ یہِ کیٛاہ دٔلیٖل؟ اگر تاجدار فرماوان، نکاح چھُ میون ٹوٹھ سُنت، تیٚلہِ کیٛازِ چھِ یہِ پرابلم؟ وجہ یہی ہے، ہمیں علم نہیں ہے۔ اسہِ دِژ نہٕ دیٖنس ترجیح کینٛہہ، اسہِ دِژ نہٕ اسلامس ترجیح کینٛہہ، اسہِ دیُت نہٕ قرآنس ترجیح کینٛہہ۔ أسۍ پٔکۍ نہٕ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلمن ہٕنٛدِس طریٖقس پٮ۪ٹھ کینٛہہ۔ توے چھُ اسہِ نکاح باسان ٹینشن۔ ٹینشن چھُنہٕ یہِ، یہِ چھُ سکوٗن۔ حضور علیہ السلام، اللہ تعالیٰ فرماوان، مےٚ کٔر خاتوٗن پٲدٕ امہِ غرضہٕ خٲطرٕ تاکہِ مردس میلہِ أمِس نِش سکوٗن، مردس میلہِ أمِس نِش قرار، سکوٗن، اطمینان، راحت۔ مگر یہِ گژھِ نا گرٕ واجٮ۪نۍ تہِ تِژھٕے آسٕنۍ۔ اگر دۄن بٲژن منٛز باگ لڑٲے گٔے، مرد چھُ دانا، چھُنا؟ باسیو کُنہِ ساتہٕ کوٗشِش گژھِ کرٕنۍ امہِ جایہِ نِش ژلنس۔ ییٚمہِ ساتہٕ نا مردس تہٕ خاتوٗنہِ پانہٕ ؤنۍ کیٛاہ گژھِ؟ کوٗشِش گژھِ کرُن، مرد گژھِ اتٮ۪تھ کیٛاہ؟ ژلُن۔ ییٚلہِ یہِ ژوٚل، گٔے پانے ٹھنڈ۔ اگر أسۍ کتھ کرو یورٕ، ہُمۍ دیُت اکھ جواب، یورٕ تہِ اوس وۄنۍ کرنُے، أمۍ دیُت بیٛاکھ جواب، مۄکلیو، ؤژھ ٹھٔس۔ بیٚہہ سا، از ووٚن مےٚ چانہِ ماجہِ یِتھ پٲٹھۍ، از ووٚن مےٚ چانہِ بیٚنہِ یِتھ پٲٹھۍ، أمِس چھُ وۄنۍ شامس آسان یی بوزُن۔ وجہ چھُ یِہوٚے کہِ دیٖن چھُنہٕ أسۍ استعمال کران کینٛہہ۔ أسۍ ییٚلہِ نکاح کرنہِ گژھو، أسۍ وٕچھو مکان کیُتھ چھُس، سیرت کِژھ، یعنی صوٗرت کِژھ چھِ أمِس لڑکی۔ مےٚ تریا اتہِ کینٛہہ کِنہٕ کِہیٖنۍ؟ اَسہِ چھِ یِہوٚے پریشٲنی آسان۔ اَڑٮ۪ن جایَن چھِ یِمے چیٖز مسلہٕ آسان۔ أسۍ ییٚلہِ وَنان، اچھا، ییٚلہِ وۄنۍ أمِس مٔنٛزِم یٲرِس وۄنۍ وَنان چھِ، "ژٕ وَن تہٕ یہِ لٔڑکہٕ کیٛاہ چھُ کران؟" ہَتہٕ حظ، سُہ چھُ مٲلِس کُنُے۔ تَتہِ پَتہٕ کیٛاہ چھُ؟ تٔمِس چھُ راج پَتہٕ کَرُن تٔتھۍ، سُہ چھُ پَتہٕ مٲلِک تَتہِ پانَے۔ اچھا، بَڑے ہُمِس لالٕچ، ییٚلہِ وۄنۍ سُہ مٲلِکٕے چھےٚ تہٕ بَڑے۔ اچھا، بیٚیہِ کیٛاہ؟ تٔمِس کۭژاہ چھِ رٮ۪تَس آمدٔنی؟ لگ بگ آسہِ زینان رۄپیَس 50-60 ساس۔ گوٚو ٹھیٖک، اوٚتام زٔمیٖن زِراعت ہا کوتاہ؟ ٹھیٖک ٹھاک، تٔمِس کیٛاہ کَرُن، تٔمِس کیٛاہ کَرُن؟ تٔمۍ مٔہنی لَگان پَتہٕ۔ اچھا، ٹھیٖک۔ یہِ وُچھ نہٕ مےٚ یہِ زٕہٕنۍ وَنان أمِس، سُہ چھا صُبحٲے مٔشیٖد نٮ۪مازِ آسان کِنہٕ نہٕ؟ یہِ وُچھ نہٕ مےٚ زٕہٕنۍ یہِ وَنان قرآن چھا پَران کِنہٕ نہٕ؟ یہِ وُچھ نہٕ مےٚ زٕہٕنۍ وَنان، مےٚ وَن تہٕ دیٖندار چھا کِنہٕ نہٕ؟ نہ، صرف دُنیا، صرف دُنیا۔ أمۍ دُنیاہَن کٔرۍ أسۍ ییٖتۍ خراب، ییٖتۍ گٔے أسۍ ذلیل۔ واللہ، پَتہٕ چھُنہٕ نِکاح نیران 2.5 رٮ۪تھ تہِ۔ اَڑٮ۪ن جایَن گٔے نِکاح واریاہ تھٔدۍ، واریاہ تھٔدۍ گٔے، پٔرۍمٕتۍ تہِ چھِ۔ مگر بعض اوقات ییٚلہِ بہٕ توٚت تَتھ گَرَس منٛز گوس، تَتہِ وُچھُم نہٕ تِمَن پانہٕ ؤنۍ نۄشہِ کَتہِ۔ سۄے کٔڑ تَمی دۄہ۔ کیٛاہ دٔلیٖل؟ تہٕ حظ کِہیٖنۍ، نَے درٛاے کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ آسان یِہوٚے، ییٚلہِ دُنیا غٲلِب گوٚو، ہاو باو گوٚو، اَتھ چھُنہٕ پَتہٕ زیادٕ ٹایم نیران کینٛہہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت آسہِ، فاروق اعظمس آو وننہٕ، "ژےٚ کیٛازِ کٔرٕتھ حجر اسودس، کیٛازِ چھُکھ بوسہٕ کران؟" دوٚپُن، "امہِ موٗجوٗب چھُس نہٕ کران، یہِ چھِ جنتٕچ کٔنۍ۔ امہِ موٗجوٗب چھُس نہٕ کران، یہِ چھِ خانہ کعبس منٛز دفن۔" "تیٚلہِ کیٛازِ چھِ أمِس کران بوسہٕ؟" دوٚپُن، "میں نے نبی کو اس کو بوسہ کرتے دیکھا ہے۔ مےٚ چھُ نبی وُچھمُت اتھ بوسہٕ کران، توے چھُ فاروق اعظم بوسہٕ دِوان۔" اے وقتہٕ کیو جوانو، ییٚلہِ یِمو صحابو نکاح کوٚر، یِمو کوٚر امی غرضہٕ نکاح، یہِ چھُ کوٚرمُت جناب محمد رسول اللہ۔ تاجدارن فرمو، فإنه أغض للبصر، نکاح چھُ چشمن کران پاک، وأحصن للفرج، نکاح چھُ شرمگاہ کران حفاظت، ومن لم يستطع فعليه بالصوم، ییٚمِس نہٕ وۄنۍ طاقت آسہِ نکاح کرنُک، حضورو فرمو، سُہ روٗزِو روزدار۔ سُہ روٗزِو، روزدٲری چھِ أمِس بچاوان گۄناہ گٲری نِش۔ مگر ییٚلہِ یہِ مرد نکاح کرِ، أمِس گژھِ نہٕ یہِ خیال آسُن، یہِ خاتوٗن چھِ وۄنۍ غلام میٲنۍ، یہِ چھِ مےٚ داے، یہِ چھِ مےٚ کنیٖز، یہِ چھُ مےٚ موہنیوٗ اوٚنمُت گرٕ۔ نہ، نہ، نہ۔ بلکہ قرآنن کوٚر بیان، "هن لباس لكم وأنتم لباس لهن۔" دوٚپُن، مرد چھُ لباس خاتوٗنہِ ہُنٛد، خاتوٗن چھِ لباس مرد سُنٛد۔ یہِ گژھِ نہٕ أمِس ایز اے ٹریٹ موہنیوٗ کرُن کینٛہہ، غلام کرُن کینٛہہ۔ أمِس سۭتۍ چھُ حُسنِ سلوٗک کرُن خاندارنہِ سۭتۍ۔ نبی پاکس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، بہتریٖن مومن کُس گوٚو؟ حضور علیہ السلام فرموو، ییٚمہِ سٕنٛدۍ اخلاق رٕتۍ آسن، بلکہ کوٚرُکھ بیان، "وخياركم خياركم لنسائكم"، یُس پننہِ گرٕ واجنہِ سۭتۍ خٲر آسہِ کران، حُسنِ سلوٗک آسہِ کران، یُس پننہِ گرٕ واجنہِ سۭتۍ رُت سلوٗک آسہِ کران۔ فرمووُکھ، یِہوٚے مرد چھُ بہتریٖن مومن، یِہوٚے مومن چھُ افضل مومن، اعلیٰ مومن۔ تو اس لیے پزِ أکِس مردس تہِ پننہِ خاندارنہِ ہٕنٛدۍ یِم جذبات تھاوٕنۍ مدِ نظر، یہِ قربٲنی تھاوٕنۍ مدِ نظر۔ یہِ چھُ پنُن مول تراوان، یہِ چھُ پنُن بوے تراوان، یہِ چھُ پنٕنۍ قبیٖلہٕ تراوان۔ اوٚتام ٲس یہِ پننہِ مرضی وۄتھان بیٚہوان، وۄنۍ چھَنہٕ أمِس پنٕنۍ مرضی۔ ییٚمہِ ساتہٕ وۄنۍ خاندار وَنٮ۪س، وۄنۍ چھُس تَمے ساتہٕ نیرُن۔ ییٚمہِ ساتہٕ خاندار دَپٮ۪س، "یہِ سا"، وۄنۍ چھُس تَمے ساتہٕ یُن۔ کیٛازِ؟ یہِ چھِ سٲرٕے قربٲنی کران، قربان، سورُے چیٖز کران قربان۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ أمِس پننِس خاندار سٕنٛدِ خٲطرٕ۔ أمِس خاندارس تہِ پزِ یِم قربٲنی یاد تھاونہِ۔ یہِ گوٚژھ نہٕ أمِس سیٚمَس سڑکہِ پٮ۪ٹھ پتہٕ دھوکہٕ دیُن۔ اس لیے اللہ تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ الحمد للہ۔